Bismillahirrahmanirrahim. Bismillahirrahmanirrahim. Pyare bachcho, assalamu alaikum wa rahmatullahi wa barakatuh. Hope you are fine. Today I am going to teach you the topic hormones other than sex hormones. Pătmis maz von ki pătmin lesson maz von ki yus zan pituitary gland chu asan su chu mukhtalif hormones release karan te yim pat target site tan watan chu to tat chu timan activate karan initiate karan tim chu lagan sa function karin me won tai ke hormones chi tam satan follicle stimulating hormone chu luteinizing hormone chu ya luteotrophic hormone chu yim zan testes and ovaries initiate karan chu यम जन तिमन रेगुलेट करान कोऑर्डिनेशन तिमन सत करित तिम ये सात प्यूबर्टी हूँ स्टेज वातान ये सात पिट्यूटरी हार्मोन्स यम हार्मोन्स रिलीज करान यम टारगेट साइट तान वत पान एक्शन करान तो हम लागान इनिशिएशन ऑफ अदर एक्टिविटीज करान सेक्चुअल कैरेक्टर्स गसान जाहिर इथे कट वोन मे तह कि यम जन बाकी बॉडी एक्टिविटीज तिम रेगुलेट कोऑर्डिनेट एंड कंट्रोल गसान बाय द हार्मोन्स मे वोन तो यम जन हार्मोन्स तिम केमिकल वो मैसेंजर्स आसन यम मदद करान इन वो कंट्रोलिंग एंड रेगुलेटिंग एंड कोऑर्डिनेटिंग द एक्टिविटीज ऑफ द बॉडी बे तरीक अगर वो यम जन हार्मोन्स आसन तिम रेगुलेट करान फिजियोलॉजिकल प्रोसेसेस in human beings या वो in animals गो वो कि posterior lobe of pituitary gland आसन त्रे lobes posterior anterior तो posterior lobe middle lobe तो anterior lobe इस anterior lobe आसन anterior lobe पे गसन यम sex hormones release from pituitary gland अमे अलाव करन thyroid stimulating hormone TSH वन थायराइड स्टिमुलेटिंग हार्मोन जन स्टिमुलेट करान थायराइड ग्लैंडस जन हटिस पे प्रोटोबरेंस ब्लजिंग थ्रोट तम सत इन मेल्स बोड़ फीमेलन मज वो तुम अम ब्रो मे वो तुम कैरेक्टरिस्टिक फ्यूचर फीमेल मज यह कम यानी वॉइस बॉक्स पे यह जन स्टिमुलेट करान थायराइड स्टिमुलेटिंग हार्मोन स्टिमुलेट करान थायराइड ग्लैंडस टू ग्रो एंड प्रोड्यूस थायरॉक्सिन तम लागान हार्मोन नेरन थायरॉक्सिन दोयम नेरन अम ग्रोथ हार्मोन ये ग्रोथ हार्मोन द्राव तथ वन GH यह ग्रोथ हार्मोन इन्फ्लुएंस करान द ग्रोथ ऑफ बोन्स मसल्स अगर एक्सेस ऑफ ग्रोथ हार्मोन गो अम एनॉर्मस ग्रोथ गसान बॉडी सह प्रॉब्लम तथा वन गिंगैटिज्म अगर अमिच कमी गई अगर यह कम मकदारस मज गो रिलीज फ्राम एंटीरियर लोब ऑफ पिट्यूटरी ग्लैंड अगर डेफिशिएंसी गई अमिच इट कॉजेज रिटार्डेड ग्रोथ इन द बॉडी तथ वन डॉफिज्म यानी तम इंसान छोट तो हम इंसान यमन मज ज्यादा नेरान तिमन मज इलांगेशन ऑफ बोन्स यानी मच मोर इलांगेशन गसान यानी वो एक्सेस ग्रोथ वन आउट ऑफ कंट्रोल ग्रोथ गसान तथ वन गिंगैटिज्म तो अगर तुम वो पन्निस डिस्ट्रिक्ट कुलगामिस मज अकि दो लट नजर गई तम जीट 6 फुट 7 फुट 8 फुट नफर आए ये वजूदस मज तिमन मज गोमुत डॉब तो बेस अंद पकिस मज वुचमत कि छोट नफर तिमन मज अमी ग्रोथ हार्मोन हज प्रॉब्लम ग्रोथ हार्मोन गोमुत कम तिमन मज गसान डॉफिज्म अम पे त्रेम हार्मोन एड्रेनोकॉर्टिकोट्रोपिक हार्मोन ACTH इस इन्फ्लुएंस करान एड्रेनल कोटेक्स ओनली यानी एड्रेनल वन किडनी हंदिस कोटेक्सस करान यानी अम नेरान कॉर्टिकोस्टेरॉइड्स तो यम कॉर्टिकोस्टेरॉइड्स लगन जरूरत यम डिफेंड करान बॉडी अगेंस्ट फिजियोलॉजिकल स्ट्रेस सच एज वनो एक्सपोजर टू प्रोलॉन्ग्ड कोल्ड सर्दी लगे फियर यी तूड़ खस खोच इंसान कुछ डर गस कुछ तम सात यह एड्रेनोकॉर्टिकोट्रोपिक हार्मोन काम कर यम गई तिम यम जन नेरन तिम त्रे हार्मोन्स
other than sex hormones یُس زن anterior lobe of pituitary gland release کران چھُ. یِتھَے کٲٹھۍ چھُ posterior lobe of pituitary چھُ یہِ چھُ modified outgrowth hypothalamusٕچ آسان. اَمہِ منٛز تہِ چھِ کینٛہہ ہارمونٕز رِلیٖز گژھان. اکھ ہارمون چھُ یِمو منٛز اینٹی ڈایوٗریٹِک ہارمون یَتھ أسۍ وَنان چھِ ADH، یَتھ أسۍ ویسوپریسن وَنان چھِ. اَمہِ ADH سۭتۍ یا اینٹی ڈایوٗریٹِک ہارمون سۭتۍ یا ویسوپریسن سۭتۍ چھِ گژھان مینٹین بلڈ پریشر. تہٕ بیٚیہِ چھُ یہِ کِڈنی بچاوان فرام أسۍ وَنو ایکسکریٹنگ ٹوٗ مچ واٹر، یعنی آب چھُنہٕ نیران کِڈنی منٛز. یہِ چھُ رِگولیٹ کران واٹر بیلنس اِن کِڈنی. تہٕ ییٚلہِ یہِ رِگولیٹ گٔے اَمہِ سۭتۍ چھِ اکھ اہم اکھ کٲم تَتھ چھِ أسۍ وَنان ہٮ۪کو أسۍ ؤنِتھ آسمو ریگولیشن. یعنی کہِ زن آسمو ریگولیشن گوٚو یِم فِلوٗڈ کیازِ کِڈنی منٛز چھِ سورُے میٹیٖریل جسمُک واتان. اگر اتھ منٛز یِم مواد سٲری درٛاے نٮ۪بر اِنسانس ہیٚکہِ بٮ۪مٲرۍ اکھ لٲرِتھ. یِتھ کٔنۍ اکھ ڈایبِٹیٖز میلِٹس چھِ تہٕ بیاکھ چھُ ڈایبِٹیٖز اِنسِپِڈس. اگر ڈایبِٹیٖز میلِٹس گژھان چھِ تمہِ سۭتۍ چھِ گژھان اَسہِ شُگرٕچ پرابلِم. ییٚمہِ ساتہٕ ڈایبِٹیٖز اِنسِپِڈس گژھِ تہٕ ڈایبِٹیٖز اِنسِپِڈس چھِ بیاکھ ڈِزیٖز ییٚمہِ سۭتۍ جسمہٕ منٛز سورُے یوٗریٖن نٮ۪بر نیران چھُ اِن دَ فارم آف یوٗریٖن. تہٕ اِنسانس چھِ ڈِہایڈریشن گژھان مُکمل تہٕ اِنسان سٕنٛدۍ تان چھِ سُکڑان تہٕ ہیٚکہِ مٔرِتھ. تہٕ اَمہِ سۭتۍ چھِ اکھ چیٖز گژھان آسمو ریگولیشن چھِ گژھان سٲنِس جسمس منٛز. یعنی اتھ منٛز چھِ روزان تمام یِم زن نیوٗٹرنٹس وَنو أسۍ یا سالٹس وَنو یا اِمپاٹنٹ مٹیٖریلز وَنو أسۍ رادر تِم چھِ رِگولیٹ گژھان اَمہِ ADH سۭتۍ. بیاکھ ہارمون چھُ آکزِٹوسن. آکزِٹوسن چھُ مدد کران اِن یوٗٹرس کنٹریکشن. یعنی سُہ کیاہ گوٚو یوٗٹرس کنٹریکشن گوٚو ییٚمہِ ساتہٕ چایلڈ بٔرٕتھ گژھان چھِ یہِ چھُ اَمہِ ساتہٕ مدد کران جنم نِنس منٛز شُرٮ۪ن تہٕ فیمیلس چھِ سہوٗلیت واتان. تہٕ بیٚیہِ چھُ سٹیمولیٹ کران یہِ میموری گلینڈن تہٕ ییٚمہِ پتہٕ تِم دۄد ہٮ۪وان چھِ سٹور کرٕنۍ ٹُو رِلیٖز دِیر سٹورڈ مِلِک. یُس یِمن منٛز دۄد آسان چھُ جوٗرِنگ پریگننسی گوٚمُت جمع یا تیار یِہوے آکزِٹوسن چھُ پتہٕ نیران پِٹیوٹری گلینڈ پٮ۪ٹھ یُس یِمن یوٚتٕچ دِوان چھُ زیٖر دِوان چھُ. زیٖر دِنہٕ پتہٕ چھِ یِم لاگان دۄد نٮ۪بر تراوُن آفٹر ڈیلؤری. بیاکھ گوٚو مِڈل لوب آف پِٹیوٹری گلینڈ یُس وَنہٕ بہٕ تۄہہِ. پِٹیوٹری گلینڈ یہِ چھُ سِکریٹ کران اَکُے ہارمون. دیٹ ہارمون از میلانوفور سٹیمولیٹنگ ہارمون. سُہ گوٚو MSH. أمِچ یُس کٲم چھِ آسان یہِ چھُ آسان وِد دَ گروتھ اینڈ ڈیولپمنٹ آف میلانوسایٹس. میلانوسایٹس چھِ آسان سِکنس منٛز وِچ گِوز سِکریٹس کلر ییٚمہِ سۭتۍ سِکنس پنُن کلر میلان چھُ. تہٕ بیٚیہِ چھُ یہِ ریگولیٹ کران لِپڈس اِن ہیر. پٔرٹِکیوٗلر فنکشن چھِ میلانوسایٹس چھِ آسان. تہٕ میلانوسایٹن میلانو میٖنٕز میلنِن پِگمنٹ اینڈ سایٹس میٖنٕز سیلٕز. تِمن منٛز چھُ آسان پِگمنٹ اکھ تتھ ٲسۍ وَنان میلنِن پِگمنٹ ییٚمہِ سۭتۍ اَسہِ سِکِن کلر آسان چھُ. تہٕ اَمہِ ہارمون سۭتۍ یَتھ تۄہہِ مےٚ ووٚن MSH میلانوفور سٹیمولیٹنگ ہارمون یَتھ مےٚ تۄہہِ ووٚن. ییٚلہِ یہِ میلانوفور سٹیمولیٹنگ ہارمون آسان چھُ اَمہِ سۭتۍ چھُ اَسہِ ییٚمہِ ساتہٕ أسۍ تاپس زیادٕ بیٚہوان چھِ کنٹِنیوسلی یِم سیلٕز چھِ چھکان یہِ میلنِن پِگمنٹ زیادٕ ہیٚرِ کَنۍ چھِ کھسان ڈارٕکنیس سِکنس. یہِ ڈارٕکنیس کھسنہٕ کہِ وجہ سۭتۍ یِم زن انڈرلایِنگ ٹِشوٗز انڈرلایِنگ آرگنز آسان چھِ تِم انڈرلایِنگ ٹِشوٗز یا انڈرلایِنگ آرگونز یِم زن چھِ آسان یِم انڈرلایِنگ ٹِشوٗز یا انڈرلایِنگ آرگنز آسان چھِ تِم چھِ بچان فرام سیور ہیٖٹ. یۄس یہِ گرمی ہٕنٛز شِدت آسان چھِ تِم چھِ ہٮ۪کان سُہ برداشت کٔرِتھ کیازِ یہِ میلنِن پِگمنٹ ییٚمہِ ساتہٕ یہِ ہیٚرِ ژم کرٛہِنۍ کران چھُ کرٛہنہِ اَمہِ سۭتۍ چھُنہٕ أنٛدرِمٮ۪ن تانن تاپھ پوران کینٛہہ. گوٚو یہِ چھُ اَمہِ سۭتۍ اکھ بچاو اکھ کران اَسہِ میلانوسایٹن. تہٕ توے یِم زن اَسہِ أسۍ وَنو کہِ ہارٕش سمر یُس زن آسان چھِ یِم زن گرمہٕ گرٛیشمہِ منٛز گرمہٕ کرایہِ منٛز روزان چھِ لُکھ یعنی یِمن منٛز ٹیمپریچر آسان چھُ 40-50 ڈگری تانٮ۪تھ تِہُنٛد سِکِن چھُ آسان کرٛہُن گوٚمُت. وجہ چھُ آسان یِہوے تِہُنٛد سِکِن چھُ اکھ قٕسمٕچ اکھ بچاو اکھ کران پننِس پانس. سُہ چھُ کرٛہنیر کھالان پننِس پانس ڈیوٗ ٹو دیٖز میلانوسایٹس میلنِن پِگمنٹ کہِ وجہ سۭتۍ. تہٕ أنٛدرِم ٹِشوٗز أنٛدرِم آرگنز یِم زن وِسرل آرگنز آسان چھِ یِم زن نوزُک تان آسان چھِ تِم چھِ بچان. وِسرل آرگنز میٖنٕز نوزُک تان تِم چھِ بچان گرمی ہِنٛدِ شِدت نِش تہٕ اِنسان چھُ ہٮ۪کان زِنٛدٕ روٗزِتھ. یہِ گوٚو اتھ مُتعلِق کہِ ہارمونٕز کۄس کٲم چھِ کران. امہِ علاوٕ چھُ بیاکھ اکھ ہارمون یُس مےٚ تۄہہِ ووٚن انسولین چھُ. انسولین ووٚن مےٚ تۄہہِ اگر یہِ زیادٕ گژھِ یہِ چھُ نیران پینکریاز پٮ۪ٹھ. تہٕ امہِ کہِ زیادٕ گژھنہٕ کہِ وجہ سۭتۍ
यम सात ज्यादा यह गो पेनक्रियाजस मज यम सात ज्यादा फंक्शन कर प्रॉपरली कह सह इंसुलिन कर कम प्रोड्यूस ये इंसुलिन कर कम प्रोड्यूस इंसुलिन सह हार्मोन इस जन कन्वर्ट कर ग्लूकोजन ग्लूकोज यम सात फूड खेवान ज्यादा यह फूड रोजान स्टोर इन लिवर एज ग्लूकोजन यम सात यह कन्वर्ट गो इंसुलिन कन्वर्ट कर ग्लूकोजस इंटू ग्लूकोजन यम सात यह कन्वर्ट गो कहें क्या पेनक्रियाज प्रॉपर फंक्शन कर कहें तो इंसुलिन ग्लूकोज लेवल ब्लडस मज रोजान ज्यादा पे हेवन सह चौदन किडनी मज किडनी नबर छकान ब्लडस मज हुरन तो पेशाब किस सूरत मज नबर नेरान यम सात पेशाब किस लकटस पेशाब किस यानी यूरिन किस सूरत मज नबर द्राव अम सह अमिस बेमारस अमिस गई डायबिटीज अत वन डायबिटीज मिलिटस तो यह अंडर द कंट्रोल ऑफ पेनक्रियाज तो यम सात यह इंसुलिन प्रॉपर फंक्शन कर कहें तो इंसानस डायबिटीज और डायबिटीज वनकस खतरनाक महलिक बेमार यह जन पुठ बेमार अम इंसान सज डेथ तहकान गसित तो यह जन इंसुलिन